بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ سٲنۍ أزِچ ریسِپی چھِ نوٚو ہاکھ۔ اُمید چھِ تۄہہِ یہِ ویٖڈیو بِلکُل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ پٔکِو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ اَسہِ چھُ یہِ ہاکھ نیوٗمُت، نوٚو ہاکھ۔ یہِ چھُ اَسہِ تھوٚومُت چھٔلِتھ صاف کٔرِتھ اَصٕل پٲٹھۍ۔ پٔکِو کَرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ اَسہِ اوس یَپٲرۍ آب تھوٚومُت لٲگِتھ، تُہۍ ہیٚکِو وٕچھِتھ آبَس آیہِ اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ ہاکھ اَتھ منٛز ایڈ۔ اَتھ دِمو أسۍ اَصٕل پٲٹھۍ پھُکَر۔ سٲلِم ہاکھ کوٚر اَسہِ اَتھ منٛز ایڈ۔ اَسہِ چھُ وۄنۍ اَتھ اَصٕل پٲٹھۍ پھُکَر دیُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ اَصٕل پٲٹھۍ پھُکَر۔ أسۍ وٕچھو وۄنۍ ہاکھ چھا سافٹ گوٚمُت۔ ماشاء اللہ، ہاکھ چھُ گوٚمُت اَصٕل پٲٹھۍ سافٹ۔ أسۍ چھَلوُن وۄنۍ یہِ تٕرنہِ آبہٕ۔ یَپٲرۍ تھاوو أسۍ اَتھ پٮ۪ٹھ بانہٕ۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ یَپٲرۍ چھُ اَسہِ میٖڈیَم سایز گَنٛڈٕ اَکھ تھوٚومُت چاپ کٔرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ گَنٛڈٕ اَتھ منٛز ایڈ۔ گَنٛڈٕ کَرون أسۍ گولڈن براؤن۔ بسم اللہ۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گوٚو گولڈن براؤن۔ ہاکھ اوس اَسہِ تھوٚومُت تٕرنہِ آبہٕ اَصٕل پٲٹھۍ چھٔلِتھ، چیٖرِتھ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ یہِ چھُ لوو ہاکھ، یہِ گوٚو پھُکرٕ پٮ۪ٹھَے سافٹ۔ اَمہِ پَتہٕ کَرون أسۍ یہِ اَصٕل پٲٹھۍ مِکس۔ أسۍ کَرو وۄنۍ یَتھ نُن چمچہٕ زٕ ایڈ۔ کَروکھ یِم تہِ اَصٕل پٲٹھۍ مِکس۔ أسۍ کَرو وۄنۍ یَتھ لیٚدرِ چمچہٕ اَکھ ایڈ۔ کَرو یہِ تہِ اَصٕل پٲٹھۍ مِکس۔ مرژٕوانٛگن ڈوٚڈ چمچہٕ تہِ کَرہوس ایڈ۔ کَرو یِم تہِ اَصٕل پٲٹھۍ مِکس۔ أسۍ کَرو وۄنۍ یَتھ آبہٕ گِلاس ڈوٚڈ ایڈ۔ رَلاوو اَصٕل پٲٹھۍ۔ یَپٲرۍ نِکراوو أسۍ رُہَن۔ رُہَن مۄکلوو اَسہِ ژٲرِتھ۔ اَتھ کَرو أسۍ وۄنۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ یہِ رُہَن کَرو أسۍ وۄنۍ أتھۍ ہاکَس سۭتۍ ایڈ۔ رَلاوو یہِ تہِ اَصٕل پٲٹھۍ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ وۄنۍ اَتھ شونٛٹھ پوڈَر اَکھ چمچہٕ ایڈ، گرم مسالہ اَکھ چمچہٕ، بٲدیان پوڈَر اَکھ چمچہٕ۔ کَروکھ یِم سٲری مسالہٕ اَصٕل پٲٹھۍ مِکس۔ أسۍ تھاوو وۄنۍ یہِ 5 مِنٹَن لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 5 مِنٹ گٔژھِتھ ہیٚکِو تُہۍ وٕچھِتھ، ماشاء اللہ، ہاکھ چھُ بالکل تیار۔ فرٛینٛڈس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کمنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈ بیک۔ انشاءاللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ حافظ۔